زٲج نہٕ۔ أمۍ ہا چھالہِ مایہِ لولو۔ أمۍ ہا۔ نٔو انجینئر چھی ییٚتہِ کٔلۍ، مکان چھی بناوان ۂلۍ۔ دوٚپمَے انجینئر چھی ییٚتہِ کٔلۍ، مکان چھی بناوان ۂلۍ۔ تم سے ملنا۔ نیرا۔ السلام علیکم سر۔ وعلیکم۔ ہتا ژٕ کتہِ اوسُکھ وُنِس تام؟ سر، اوس ٹریفک جام۔ بہٕ ہا کرے رۄپیہِ 10 حوالہٕ، بہٕ ہا ژھٕنتھ کٔڑِتھ، بہٕ ہا تھاوَن بدل کانٛہہ ژےٚ۔ سر، نہ، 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 سر، ژےٚ پَیی چھے اورٕ کیٛاہ دٔلیٖل چھِ، مگر یہِ وَن تہٕ مےٚ، یہِ ڈگری یا وِگری یا کَتہِ چھےٚ ژےٚ کٔرمٕژ، یہِ کِتھ پٲٹھۍ کٔرٕتھ، ہاں؟ ڈگری کٔر مےٚ نارتھو کوٹیَس۔ ہاں؟ نارتھو کوٹیَس، جاے اکھ نارتھ امریکہس لرِ۔ مگر کتھ منٛز کٔرٕتھ؟ مےٚ کٔر MAS اِن اردو، اردو پٲٹھۍ کٔر مےٚ ڈگری۔ اردو پٲٹھۍ؟ میٲنۍ ڈگری۔ انجینئرس تہٕ اردوس نَے کٲمٕے۔ کیٛاہ حظ یہِ؟ کیٛاہ حظ یہِ اردو پٲٹھۍ چھِنہ ونان، یہ چوکاٹ ادھر لگاؤ، یہ کھڑکی ادھر۔ چھُنہ اردو پٲٹھۍ یہِ انجینئرنگ سٲرٕے؟ آ، آ۔ دوٚپمَے، اَسہِ اوس گۄڈٕنیُک کنٹریکٹ، اہن، نارٕ دَتہِ۔ اہن۔ صُبحن پٮ۪ٹھ یی ہا جلدی، گۄڈٕنِکہِ دۄہ گوٚژھ صُبحٲے وۄتھُن۔ بہٕ چھُس صُبحن 4 بجہِ ووٚتھمُت، تَنہٕ پٮ۪ٹھ چھُس بہٕ ژھانڈان یَتھ یہِ بٹُن، یہِ کَتٮ۪ن چھُ یَلہٕ گژھان۔ ژٕ چھُکھ یہِ چلاوان بخوٗب اندازس منٛز، ہاں؟ چلاوان چھُس، یَلَے ناو گژھان یہِ، خبر سُہ کَتٮ۪ن چھُ یَتھ سُہ بٹُن آسان، تٔمۍ ہایاو مےٚ اوترٕ۔ گوٚو یِہوٚے گٔے انجینئری نا؟ ہیلو، کَر ژٕ انجینئرس تہٕ لیپ ٹاپس کیٛاہ کٲم؟ سر، مےٚ باسان أسۍ نیرو، تِم ٲسۍ آمٕتۍ یور۔ پکو۔ أسۍ نیرو۔ پکو۔ سر، ؤسِو، ؤسِو، ؤسِو۔ وٲتیا؟ آ، کارخانس پٮ۪ٹھ وٲتۍ۔ پکھ سا۔ سر، یپٲرۍ، یپٲرۍ۔ اکھ کتھا ونے، فالو کٔرزِ مےٚ کنٹِنیو۔ دپان فالو، ژٕ تھاو نظر، فالو یِم کیٛاہ کرٕ بہٕ؟ زہر باد۔ یہِ چھُنہٕ مےٚ کانٛہہ۔ اور نہ کٕہٕنۍ۔ فالو کر۔ زن مقناطیسس پٮ۪ٹھ زن لٲرِتھ۔ رَس پکان۔ زہر باد۔ کر دِیو زہر باد۔ کانہِ تو أچھ درٛایی زہرِ۔ گوٚو۔ اچھا، یِمو آسن وٕچھان دَپان یِم کٕم پھکھ لداے۔ بڑٕ خراب چھِ یِم۔ ہیڈ کیٛاہ چھکھ بنٲومٕژ؟ پویلاٹھ، پویلاٹھ ہیڈ۔ زٔدۍ دار ہیڈ کیٛاہ چھکھ بنٲومٕژ؟ یتھ کھسُن کوٚڑ دِتھ۔ گوٚو انجینئر کران۔ ہیلو۔ فون، سُہ چھُنہٕ وُنہِ نوٚنُے۔ مٲلِک کتہِ؟ مٲلِک ہا بہٕ۔ کوٚت؟ أسۍ آے نا انجینئر۔ ژٕ چھُکھا؟ آ۔ ژٕ چھُکھا ہیرے ہوت انجینئر کِنہٕ؟ کیٛازِ؟ نہ، بۄن تہِ۔ ژےٚ چھُکھ بۄن خۄش کھووُر۔ یزارٕے مٔشتھٕے گوٚمُت، ہے زہر باد کوٚرنی۔ یہِ کیٛاہ، اَتٮ۪ن بوٗٹھ، اَتٮ۪ن چپٕنۍ؟ یہِ چھُ مےٚ ہُہ فیشن۔ Fashion, fashion. وۄنۍ کٔروا کٲم کِنہٕ کِہیٖنۍ نہٕ؟ آ، اَسہِ چھےٚ کٲم کرنی ہے۔ وٕنکٮ۪ن بجے 2۔ کٔژ بجے؟ 2۔ وُنِس تام ٲسوٕ؟ لایان سا۔ انجینئر صاحب کو مت مارو، مجھے مارو۔ ہاں؟ لاے ما سا۔ ہے، پٔکِو سا۔ أژِو، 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 أژِو۔ یِہوٚے چھُ کمرٕ۔ یِہوٚے چھُ والُن؟ آ، نہ، والُن نہٕ۔ تیٚلہِ؟ گۄڈٕ پلستر، پتہٕ ٹٲل۔ ٹٲلہٕ چھِ اَتھ لاگنہِ؟ اَوا۔ ٹٲل، ٹٲل، اَوا۔ پلسترس پٮ۪ٹھ نَے گژھن نہٕ ٹٲل ٹھیٖک۔ تیٚلہِ؟ تَتھ پٮ۪ٹھ دَرِ دَرِ، نہ، نہ۔ تیٚلہِ؟ بہٕ چھُس نا انجینئر، مےٚ کٔر یہِ کٲم۔ زَنہِ پٮ۪ٹھ لاگو أسۍ یَتھ ٹٲلہٕ۔ ڈایَن چھُ اَسہِ نٮ۪بر ٹٲل۔ یورٕ رَزٮ۪س کھجر ٲنٛٹ کھنٛڈ۔ ٹٲل کیٛاہ دَرِ، ژٕ ترٛاو تہٕ ٹٲلہِ کُن رَزٕ، ٹٲل پھٕٹہِ نہٕ کینٛہہ۔ کُنی جایہِ۔ ٹھیٖک۔ مےٚ کٔر یہِ کٲم، بہٕ اوسُس نا نٮ۪برٕ۔ ڈونلڈ ٹرمپس باتھ روٗم، لیٹرِن باتھ روٗم کٔمۍ بنوومُت؟ نہ، تَتہِ چھِ رِسلن۔ نریندر مودی۔ تٔمۍ یُتھُے مکان شوٗر، سُہ کٔمۍ بنوومُت؟ تَتہِ چھِ رِسلن۔ ییٚتہِ خانیار کٔر مےٚ کٲم، کٔدل اوس تِمو دیُتمُت، تَتھ آسہٕ ٹٲلہٕ لاگنہِ۔ پتہٕ گوس بہٕ گۄڈٕنِکہِ دۄہ، دوٚیمہِ دۄہ اوٚن تِمو بدل، بے شرمو، ٹھیٖک۔ ژھٕنِس کٔڑِتھ اَڑوَتی۔ وۄنۍ کرکھا کٲم کِنہٕ مِثالے رۄپیہِ دۄہس؟ نہ، بھائی، کر کٲم، بہٕ چھُس وَنان، نیر ژٕ بناو زٮ۪ن۔ بناو، بناو ژٕ زٮ۪ن۔ کِتھ کٔنۍ لاگو أسۍ کٲم، بہٕ چھُس تی سونٛچان، مان ژٕ، یہِ گژھِ۔ گوٚو؟ اَتھ ہے رَس لارِ۔ نہ، لارِ نہٕ تَلہٕ کَنہِ۔ کیٛاہ، گوٗر چھا لارِ؟ اچھا۔ نہ، بیکل، یہِ آسہِ نہٕ لارُن، ہے گژھِ نہٕ کِہیٖنۍ۔ ٹھیٖک۔ ییٚتہِ حظ گوٚو مال۔ ہُہ یہِ کُس چھا ژےٚ نفر؟ آ۔ ٹٔرِو اَپور، پٔکِو۔ تیٚلہِ کٔرِو نا کٲم۔ آ۔ لٲگِو ییٚتہِ پٮ۪ٹھ کٲم۔ اَوا، اَوا، ییٚتہِ پٮ۪ٹھ تھاو سا، تھاو سا زٮ۪ن پتھر۔ نہ حظ، مےٚ کٔر نا نٮ۪برٕ واریاہ کٲم، کیٛاہ وَنَے؟ اَے، ژٕ نارٕ ترٛٹھ، ژٕ ما چھُکھ کاندُر اوسمُت؟ آے، آے، یہِ گوٚو ترٛٹھ۔ آے، ترٛٹھ۔ وۄنۍ کٔرنِو جان، اَے، دَپان ترٛٹھ، ترٛٹھ ؤژھِو، ٹٲلہِ ہا ؤژھ ترٛٹھ۔ نہ، یہِ چھُ ڈِزاین۔ یہِ چھُ ڈِزاین، یَتھ چھُنہٕ نا بَنٲوِتھ یِتھ کٔنۍ۔ آ۔ یہِ چھُ ڈِزاین۔ ٹھیٖک۔ چوکاٹ۔ تُل سا، چوکاٹ۔ مار بیٛاکھ، مار۔ مےٚ چھَنہٕ یہِ کٲم حظ کٔرمٕژ۔ ماربل۔ مےٚ بنوو گرِ گان۔ ماربل تہِ زیٚنہِ پٮ۪ٹھ۔ ماربل تہِ زیٚنہِ پٮ۪ٹھ۔ یہِ لوٚگ نہٕ کینٛہہ۔ ہتو ہۄکھ آے ؤسِتھ۔ کۄس؟ بُنیُل گوٚو شاید۔ نہ۔ ٹھیٖک۔ بُنیُل، بُنیُل۔ بیٚیہِ؟ بیٚیہِ کیٛاہ؟ بیٚیہِ نہ حظ کِہیٖنۍ تہِ۔ خٲرا ڈاکٹر؟ آ۔ کرس گیل ما زانہِ ژٕ؟ اَوا، اَوا، زانان۔ تٔمِس مکان۔ آ، ژےٚ بَنومُت؟ نہ۔ آ۔ دوٚپُے مکان چھُس۔ اَدٕ کیٛاہ نٮ۪برٕ کَنہِ آسیا بسان؟ مکان دوٚپمَے چھُس۔ وۄنۍ آسہِ نہ۔ مگر جوک چھُ سُہ صحیح وَنان۔ نہ، پوٚز ووٚن مےٚ۔ آ۔ مےٚ بَنوو گَرِ دان۔ ژٕ کیٛازِ چھُکھ ٹۄل لاگان ییٖتِس دوٗر؟ یِمَن گیپ روٗز۔ گیپَے گژھِ روزٕنۍ۔ ہاں؟ گیپ گژھِ روزٕنۍ۔ اچھا، کیٛازِ؟ کیٛازِ؟ پگاہ باسہِ پیوٚو کھسُن، اورٕ زَن پیوٚو کھسُن۔ اورٕ کھسٮ۪کھ ملکہٕ موتَس۔ قدمہٕ قدمہٕ کھسٮ۪کھ۔ پانسٕے تام چھُے۔ پَکھ ژٕ تہٕ بہٕ کَرو نا کٲم۔ لٲگِن یہِ اَڑٕ چھَل۔ آ۔ أسۍ دِمو اَپارِ نظر۔ نہ، یہِ چھُ مےٚ فُل ٹرین کوٚرمُت، یہِ چھُ میٛانہِ کھۄتہٕ کَمٕے پَہَم چھُس بہٕ میٛانہِ کھۄتہٕ تَگان تہٕ۔ یہِ اوس نہٕ کاندُر سا۔ کیٛازِ؟ Engineer, engineer. ژٕ ٲسۍ زَن لَوا چھُکھ کَران۔ ژےٚ چھے غلط فہمی، انجینئر۔ پَکھ، پَکھ، أسۍ دِمو اورٕ چھِ مےٚ یِتھَے کٔنۍ لاگٕنۍ۔ لاگ، لاگ۔ أژِو، أژِو۔ سورُے حظ گوٚو پوٚز، یہِ کیٛاہ ژےٚ پٮ۪ٹھ کَنہِ کَلَس پٮ۪ٹھ؟ ہے، میٛٲنِس نیٚچوِس آیہِ گوٗلۍ، تٔمۍ لوٚگ مےٚ کالہٕ بال، یَتھ کھوٚت مےٚ ٹِچُل۔ نہ، ژےٚ ترٛٹھ چھے زَن پیٚمٕژ پٮ۪ٹھٕ۔ یَتھ کیٛاہ چھُ وۄنۍ کَرُن اَسہِ ییٚتہِ؟ آ، یَتھ کَرو أسۍ سورُے، گۄڈٕ وَن ژٕ مےٚ سِلیب کٔمۍ ترٛٲو یَتھ؟ یَتھ ترٛایہِ خبر کٔمۍ تام دٔسِلَن یہِ۔ آ، اچھا، نہ، سۄ چھَم دٔسِلَن پَے کٔمۍ۔ عبداللہ کٔرِمَن۔ اچھا، عبدالکریٖمَن چھِس نا ٹینٛگ ہِوۍ چھِس۔ اَوا، یہِ گٔے تٔمۍ سٕنٛزٕے کٲم۔ نہ، تٔمِس چھُنہ پانہٕ ییٚتٮ۪ن ٹینٛگ۔ تی ووٚن مےٚ نا۔ ہے، ژےٚ ؤنۍ زِ ہا مےٚ تِمَن دۄہَن۔ آ۔ آ، ییٚتہِ حظ گژھِ لیٹریٖن۔ لیٹریٖن سرمس کمرس ہا؟ اوا۔ اچھا، ٹھیٖک۔ اتھ کیٛاہ فیشن چھُ؟ اوا، ٹھیٖک۔ آ، یتھ لگہِ تلہٕ ٹیٖن، ہاں۔ پٮ۪ٹھٕ روزِ ییٚتٮ۪ن پچہِ زٕ۔ ٹھیٖک۔ پچہِ زٕ روزن، بۄنہٕ کنہِ روزِ ٹیٖن۔ ہاں۔ مان ژٕ ریڈی میڈ، یِتھ پٲٹھۍ ٹیٖن ٲسِو اورٕ یورٕ ہٮ۪کان تُلِتھ۔ دروازٕ؟ دروازٕ نہ، اتھ چھِ بُہٕرۍ لاگٕنۍ تلہٕ۔ ٹھیٖک۔ بٕتھِ ہسا بٕتھِ بُہٕرۍ۔ یہِ کتہِ بنے پتہٕ لیٹریٖن؟ یہِ بنے ٹٔچ، گام ٹٔچ۔ آ۔ سۄے چھِ اَسہِ بناوٕنۍ۔ یہِ؟ ییٚتہِ تھَس روزِ میٚژِ ڈَبہٕ۔ نہ، یہِ ما اوس شو اَمے؟ نہ، یَتھ کیٛاہ لیٹریٖن کُس شو چھُے ژےٚ ہاوُن؟ ٹھیٖک۔ ژےٚ کیٛاہ یہِ ٹِک ٹاک ویٖڈیو چھُیا بَناوٕنۍ؟ آ، ٹھیٖک۔ ییٚتٮ۪ن روزِ میٚژِ ڈَبہٕ۔ آ۔ بیٚیہِ روزِ اَسہِ پَنُن سامان وامان کینٛہہ۔ ٹھیٖک۔ ٹاس چھِ گژھان کَتہِ تام؟ اَپارِ شاید ٹٲلَن۔ ژےٚ دوٚپُتھ تِم پَتھ چھُس بہٕ نظر دِنہٕ۔ کیٛاہ دٔلیٖل، ٹاس آے کَتھ اوس؟ اوس سارے ٹٲلٕے۔ کٕمو؟ ٹٲلہٕ ہاوا سارے اَمیُک چھُے۔ زہر باد، یہِ کیٛاہ بہٕ ترٛایہِ نہٕ ہوٚتہِ کینٛہہ دوٚپمے۔ ہاں۔ وۄنۍ کیٛاہ وَنہوس؟ دَپُس ہو، یَتھ اوس سیٖمَٹھ کَم، بیٚیہِ نہٕ کینٛہہ۔ کیٛاہ دٔلیٖل، کیٛاہ دٔلیٖل؟ اَدٕ یے گوٚو ٹھیٖک۔ ہاں۔ یِم حظ ٹٲلہٕ زٕ۔ اچھا، تِم حظ چھِ وَژھمَژ؟ اَوا۔ وارٕ کارٕ۔ آ۔ تیٚلہِ کیٛاہ؟ اَسہِ ژےٚ گۄڈَے وَنیوُے ییٚتہِ درٛاے نہٕ کٕہٕنۍ۔ مصالہٕ اوسمُت کَم پَہَم دَپان۔ زیٚنہِ کُس مصالہٕ چھُ آسان؟ اَتھ چھِ مطلب سیٖمَٹھ وانٛگَر، وانٛگَر۔ ہاں؟ وانٛگَر سیٖمَٹھ۔ وانٛگَر ترٛاوو تۄہہِ بہٕ ییٚتی۔ سستا نہیں، سب سے مہنگا۔ وۄتھ سا۔ یہِ ییٚمۍ لوگ۔ أمی۔ یہِ کیٛاہ کَنسَر موٗدۍ کیٛاہ؟ کیٛاہ کَرو؟ یہِ کیٛاہ کوٚروٕ؟ کیٛاہ؟ یہِ کیٛاہ کوٚروٕ؟ نہ حظ، گٔے غلطی۔ بہٕ چھُس انجینئر۔ نیٖرِو یَپٲرۍ۔ نیٖرِو یَپٲرۍ۔ نیٖرِو یَپٲرۍ۔ اَتہِ چھُنہ کینٛہہ گۄڈٕ۔ گوٗلۍ، گوٗلۍ۔ گوٗلۍ چھِ بَنہِ۔ مگر اَکھ چیٖز وَنَے، سیٚکھ چھے نہٕ ٹھیٖک کینٛہہ، سیٚکھ چھے أدٕر پَہَم۔ پَتہ نیٖرِو اَتٮ۪ن۔ سر، ژٕ وَن تہٕ مےٚ اَکھ کَتھ ہنا۔ کیٛاہ ہو؟ یُس بوٚڑ گۄڈ چھُ پروردگارَن ژےٚ سوٗزمُت، ژٕ کیٛازِ چھُکھ یہِ ڈِکی پِکی منٛز کھسان؟ ہتو کوٚر مےٚ یہِ زہر باد، بہٕ حظ چھُس ہٲبتہٕ زورٕ کھسان، لُکھ ما پرٛزناین، یِمن کٲم خراب چھِ کٔرمٕژ، تِمے کھکھٕر دِن مے کۭتیاہ۔ پوٚز، پوٚز۔ آ، ژٕ آے ڈِکی منٛزٕے، ژٕ آے ڈِکی منٛزٕے۔ ترٛاو ڈِکی یَلہٕ۔ وفادارو برٛونٛہہ گوٚو نادٕ زانہِ سُے یہِ۔ ٹھیٖک ہو؟ یہِ جانہٕ مرگا، کَتہِ پیٚیہِ آز؟ مےٚ کیٛاہ حظ چھِ پیٚیہِ ہن؟ نو لگے یَتھ کارَس گوٚو تۄہہِ چھُے جواب پٮ۪وان۔ یہِ کیٛاہ دٔلیٖل، ژےٚ چھے رَب کھٲلمٕژ کٕمو تام؟ یہِ حظ چھِ آسان ٹٲلہٕ لاگان۔ اچھا، جانہٕ مرگ کوٚر مےٚ کوٚرمُت ژےٚ وۄنۍ پَنٕنۍ بوٗٹھ۔ بوٗٹھ ہو اوٚن مےٚ۔ آ، تہٕ یہِ آے شاباش، شاباش۔ گژھ ژٕ لَسُن۔ پونٛسہٕ پیٚیہِ کَم پَہَم، أڑٕے أنۍ مےٚ حالہ وۄنۍ جوٗتی۔ وۄنۍ کوٚر مےٚ گوٚو جانہٕ مرگ نوٚو، یہِ کَتھ واتہِ مےٚ؟ کھۄر ٹٮ۪نٛڈٮ۪ن لاگ حالہ نٔو، ضروٗری چھُ یہِ اَکی ساتہٕ لاگُن۔ ژٕ وَن تہٕ مےٚ اَکھ چیٖز، بہٕ اوسُس لاگان یہِ بیکل۔ کیٛاہ حظ چھُ؟ اتو انجینئرنگ فیلڈ چانہِ تیرے بس کی بات نہیں ہے، ژٕ کوٚت چھُکھ اور سیدان؟ نو، کیٛازِ مےٚ انجینئرنگ کٔرمٕژ چھِ۔ نو، MA Urdu چھُ ژےٚ کوٚرمُت تہٕ ژٕ کَپٲرۍ انجینئر؟ فلسطینس منٛز بنٲے نہ مےٚ مکان کٔژ۔ اے جانہٕ مرگ چھُکھ نہٕ تتہِ نَے زُرنوکھٕے کینٛہہ۔ سُے تہِ بنایے نہ مےٚ۔ اوا، جانہٕ مرگ اکھ وۄتھو طرف اور، دۄہے کٔرِتھ یِمے فرٛیڈ کلام۔ ییٚلہِ نہٕ ژٕے اوسُکھ مےٚ ساتس، نتہٕ بناوہا بہٕ کٕم کٕم فیلڈنگ، یِمو بلڈنگ۔ اوا، ییٚتہِ بنایو بہٕ بناوٕ لگہِ یتھ، اتھ اوس پھٹنومُت بنگول سونہٕ سورُے وٲلِتھ۔ یِمے کار کٔرِتھ، بہٕ ترو نیر۔